لايك باي تاكل مول ڈپریشنُک دوا کہِ وَن اَتھ چھُ گَزار یَتھ چھِ بیٚنہِ نیران اَتھ چھِ وۄنۍ گورمِنٹَس اپیٖل کَران اَسہِ کٔرتَو خۄدا سٕنٛدِ طرفہٕ مَدَد أسۍ حظ چھِ وۄنۍ بیٚنہِ نیران اَسہِ کوٚت گژھو وَنٛدٕ روزان اَسہِ حظ پیوٚو سَفر اَسہِ حظ روز سورُے وۄنۍ اَسہِ حظ اوس وۄنۍ بیٚنہِ خاندَر وۄنۍ روز سورُے اَسہِ أسۍ کوٚت گژھو وۄنۍ بیٚنہِ وَنٛدٕ روزان اَسہِ حظ یہِ پوپ تہِ یہِ تہِ حظ چھِ اَسہِ پوپ اَسہِ حظ اوس أمِس جایداد نۄشَن ہُنٛد جایداد کورٮ۪ن ہُنٛد جایداد سورُے مۄکلیو أسۍ حظ چھِ گورمینٹَس کَران أپیٖل دَپان چھِس خۄداے سٕنٛدِ خٲطرٕ کَر تہٕ اَسہِ مَدَد اَسہِ چھُ سہلٕے اَسہِ چھِ لۄکٕٹۍ لۄکٕٹۍ بَچہِ أسۍ چھِ غریٖب اَسہِ چھِ غریٖب طبقہٕ خۄداے سٕنٛدِ خٲطرٕ کَر تہٕ اَسہِ مَدَد یہِ چھَنہٕ پَیی پَدٕے ترٛےٚ گَرٕ دٔدۍ ییٚتہِ باقٕے بَچے مگر ترٛےٚ گَرٕ دٔدۍ مےٚ چھِ زٲمہٕ ترٛےٚ مےٚ چھا ہش بیٚیہِ چھُم خاندار بیٚیہِ بیاکھ زام تٔمِس وٲتۍ ؤری بیمار تٔمِس کٔرِو شےٚ آپریشن سۄ ٲس سُہ یِتھٕے پٲٹھۍ أنۍ اَسہِ راتھٕے ہسپَتال پٮ۪ٹھ مَگر روٗد بَچو نہٕ أسۍ کِہینۍ ہیٚرِم پور دۄہ سورُے اوس سون اوس جاداد اوس سُہ مۄکلیو سورُے سورُے یہِ چھُ بیسار روٗن موٚزوٗر چھَس پانہٕ کران ییٚکیاہ یِمن ہمساین ہِنٛدۍ گرٕ وٲلۍ چھَس کران بیچھان چھَس اَدٕ چھِ أسۍ یَتھ گرَس رَنان تہٕ کھٮ۪وان چھِ اَتھ چھُے نہٕ خۄدا أسۍ کِہینۍ نہٕ أسۍ چھِ یہِ سَفید پوش وۄنۍ کٔرتو گورمینٹس یہِ خۄداے سٕنٛدِ طرفہٕ اَسہِ کٔرتو مَتھٕ رَژھا اَسہِ کٔرتو کیٚنٛہہ مَتھٕ رَژھا اَسہِ دیٖتو سہرٕ کیٚنٛہہ أسۍ بیٚہمو نَتہٕ وَتہِ پٮ۪ٹھ ٹینٛٹ دِتھ سہرٕ سہرٕ سورُے حظ یہِ ہیٚرِ اوس اَسہِ سُہ چھُ اَسہِ سورُے مۄکلیو اَسہِ اوس جاداد سون ترٛام کیٛاہ اوس سُہ مۄکلیو سورُے پَلو ٹرٛام سُہ سورُے اَسہِ اوس زٲم خانٛدر تٔمۍ سُنٛد سورُے